السلام علیکم۔ آز چھُ اَسہِ پَرُن Newton's second law of motion. یُس زَن فٔسٹ لا آف موشن چھُ، تَتھ منٛز پوٚر اَسہِ زِ ییٚلہِ ہسا اکھ اَنبیلَنسٕڈ فورس کَرِ کُنہِ باڈی پٮ۪ٹھ یا کُنہِ اوبجیکٹَس پٮ۪ٹھ کَرِ سُہ ایکٹ، تٔمۍ سٕنٛز یۄس زَن ویلاسٹی چھِ، سۄ گژھِ چینج۔ تَمیُک مطلب گوٚو سیٚدی، that will give rise to acceleration، تَمہِ سۭتۍ گژھِ ایکسیلریشن جنریٹ۔ تۄہہِ آسہِ نہٕ کینٛہہ ایکسپیٖریَنس وٕچھمٕتۍ لایفہِ منٛز، یَتھ منٛز تۄہہِ، فار ایگزامپٕل، اگر اکھ ٹٮ۪نٕس بال چھِ یَتھ کران، پَتہٕ اگر سُہ کٲنٛسہِ لَگہِ سُہ بال، تٔمِس چھُنہٕ تیوٗت لَگان کینٛہہ۔ اگر أسۍ مگر وۄنۍ کِرکَٹ بال وٕچھو، یَتھ زَن اگر زورٕ یی تٔمۍ سُنٛد، تَمیُک ٹاس یی کٲنٛسہِ یا کٲنٛسہِ لَگہِ بال، تٔمِس لَگہِ۔ گوٚو، یہِ چھِ اکھ، یا اگر خٲلی ؤنۍ تو تُہۍ اکھ سِمپٕل، اکھ بٔڑ گٲڑۍ چھِ، سُہ چھِ رُکِتھ تہٕ سُہ چھِ مطلب أکسٕے جایہِ چھِ سُہ بِہِتھ، تٔمِس کُن مطلب تَمہِ سۭتۍ چھُنہٕ خطرٕ کٕہٕنۍ۔ یِتھَے پٲٹھۍ اگر وۄنۍ یِہوٚے گٲڑۍ آسہِ خٲلی پَکان، مطلب اگر اَتھ سپیٖڈ آسہِ خٲلی 1 میٖٹر پٔر سیکنڈ، تہٕ اَمہِ سۭتۍ ہیٚکہِ اِنسان مٔرِتھ تہِ۔ گوٚو، ڈِپٮ۪نٛڈ کُنہِ اوبجیکٹُک اِمپیکٹ، یہِ چھُ کران ڈِپٮ۪نٛڈ کَتھ پٮ۪ٹھ؟ اکھ، اگر یہِ اوبجیکٹ یہِ کوٗتاہ گوٚب چھُ، یہِ مطلب اَمیُک ماس، بیٚیہِ زَن ویلاسِٹی۔ یِتھَے پٲٹھۍ اگر تُہۍ ؤنِو، اگر أسۍ گوٗلۍ اگر چھِ، اگر سُہ مطلب گوٗلۍ آسہِ، سُہ چھُ آسان یِتھ پٲٹھۍ اوبجیکٹ چھُ، تَتھ چھُ ماس آسان واریاہ کَم، مطلب سُہ چھُ لۄکٕٹ آسان، یُس زَن گولہِ پھوٚل یَتھ وَنان چھِ أسۍ۔ مگر یُس زَن سُہ چھُنہٕ أسۍ تیٖژاہ زیادٕ سپیٖڈ سان ترٛاوان زِ تَمہِ یۄس زَن تَمِچ سپیٖڈ چھِ، تَمیُک اِمپیکٹ چھُ اَسہِ زیادٕ یِوان اَتھِ۔ گوٚو، یہِ چھُ کانٹِٹی اکھ ہسا چھِ، یۄس زَن یِمن دۄن چیٖزن رِلیٹ چھِ کران، یُس زَن ہاوان چھِ اَسہِ اِمپیکٹ اکھ اوبجیکٹُک، تَتھ چھِ أسۍ وَنان مومٮ۪نٹم۔ کیٛاہ چھِ وَنان؟ مومٮ۪نٹم۔ یُس زَن مومٮ۪نٹم چھُ آسان، سُہ چھُ آسان برابر product of mass into velocity۔ سُہ چھُ آسان برابر ماس اِنٹُو ویلاسِٹی۔ گوٚو، یُس زَن یہِ مومٮ۪نٹم ٹٔرٕم کٔر اِنٹرٛوڈیوٗس نیوٗٹنن، یہِ چھُ اَسہِ ہاوان اِمپیکٹ آف فورس وَنو أسۍ، یا اِمپیکٹ آف سم اوبجیکٹ۔ گوٚو، یَتھ منٛز یُس زَن اَمیُک SI unit چھُ، سُہ کیٛاہ آسہِ؟ سُہ آسہِ، ماسَس چھُ kg unit, یُس زَن ویلاسِٹی چھُ میٖٹر پٔر سیکنڈ۔ گوٚو، یُس زَن اَمیُک SI unit آسہِ، سُہ کیٛاہ آسہِ؟ سُہ آسہِ kg metre پٔر سیکنڈ۔ گوٚو، یہِ چھُ اَسہِ ہاوان P سۭتۍ، P چھُ تھاوُن یاد، مومٮ۪نٹم چھِ أسۍ P سۭتۍ ہاوان۔ یِتھَے پٲٹھۍ تَرِ اَسہِ تیٚلہِ فِکرِ، اگر ہسا کانٛہہ چیٖز یَتھ أسۍ مطلب زیادٕ فورس دِمو، سُہ کیٛاہ چھُ گژھان؟ تَمیُک یُس زَن مومٮ۪نٹم چھُ، سُہ چھُ زیادٕ چینج گژھان۔ مطلب، یُس زَن اگر أسۍ کانٛہہ اوبجیکٹ چھُ پَکان لوٚت، تَتھ اگر پَتہٕ أسۍ ہُہ دِمو، زیادٕ فورس دِمو، تٔمۍ سٕنٛز یۄس زَن ویلاسِٹی چھِ، سۄ گژھِ اِنکرٛیٖز۔ گوٚو، اگر کُنہِ چیٖزٕچ ویلاسِٹی گژھِ اِنکرٛیٖز، ییٚتٮ۪ن چھُ یہِ V، اگر کُنہِ ویلاسِٹی گژھِ اِنکرٛیٖز، تَمیُک مطلب گوٚو تَتھ کیٛاہ گژھِ؟ تَمیُک یُس زَن چھُ، تَمِچ، یا مطلب سُہ گژھِ ایکسیلریٹِڈ موشن، تَمیُک مطلب گوٚو تَمیُک مومٮ۪نٹم تہِ گژھِ چینج۔ گوٚو، یُس یہِ مومٮ۪نٹم چھُ چینج گژھان، یہِ چھُ اَسہِ تران فِکرِ زِ یہِ ہسا چھُ فورسَس سۭتۍ چھُ أمِس کانٛہہ اکھ رِلیشن اکھ۔ یِتھَے پٲٹھۍ یُس زَن اگر تۄہہِ وٕچھمُت آسِوٕ، اگر اکھ گٲڑۍ آسہِ، تٔمِس آسہِ گوٚمُت اِنجن بِہِتھ، پَتہٕ چھُ أسۍ تٔمِس دَکہٕ دِوان پٔتۍ کِنۍ، سُہ چھُنہٕ پٔہرَس کھنٛڈَس سُہ چھُنہٕ جلدی سٹاٹ گژھان کینٛہہ۔ پَتہٕ کیٛاہ چھِ أسۍ کران کٲم؟ پَتہٕ چھِ أسۍ تَتھ کَنٹِنیوٗسلی چھِ أسۍ تَتھ دَکہٕ دِوان، تَتھ چھِ أسۍ تَتھ تھاوان سُہ جٲری کُنہِ ٹایمَس خٲطرٕ، تہٕ سُہ چھُ گژھان سٹاٹ۔ گوٚو، أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ، وۄنۍ سُہ چھُ کانٛہہ موٗمٮ۪نٛٹ ہاوان۔ یُس زَن یہِ فورس چھُ یا یُس زَن یہِ مومٮ۪نٹم چھُ، یہِ چھُ، یہِ اَتھ سۭتۍ چھِ أسۍ وَنان، یُس زَن یہِ اِمپیکٹ آف فورس چھُ، یہِ چھُ کران ڈِپٮ۪نٛڈ کَتھ پٮ۪ٹھ تہِ؟ یہِ چھُ کران ٹایمَس پٮ۪ٹھ تہِ ڈِپٮ۪نٛڈ۔ زِ مطلب یہِ چھُ کران کَتھ پٮ۪ٹھ؟ اَتھ، یہِ ہسا چھُ ٹایم فیکٹر تہِ چھُ اکھ اِمپاٹنٛٹ فیکٹر۔ تہٕ سُے وٕچھو وۄنۍ أسۍ یَتھ منٛز، یُس زَن چینج آف مومٮ۪نٹم چھُ آسان، سُہ چھُ برابر آسان، یُس زَن چینج آف مومٮ۪نٹم چھُ، چینج، فار ایگزامپل، اگر زَن فاینل مومٮ۪نٹم أسۍ ہاوہون P2 سۭتۍ، اِنِشِیل مومٮ۪نٹم ہاوو أسۍ کُنہِ چیٖزُک P1 سۭتۍ۔ فاینل مومٮ۪نٹم مطلب گوٚو، اگر ہسا اکھ ایکسیلریٹِڈ موشن أسۍ نِمو، اَتھ منٛز یوٗنِفارملی چھِ اکھ ایکسیلریٹ گژھان اکھ موشن، تٔمِس چھِ اِنِشِیل ویلاسِٹی چھِ تٔمِس U، final velocity چھِ تٔمِس V۔ یُس زَن تَمیُک اِنِشِیل مومٮ۪نٹم آسہِ، سُہ آسہِ ماس اِنٹُو ویلاسِٹی، گوٚو یُس زَن اِنِشِیل مومٮ۪نٹم آسہِ، سُہ آسہِ mu، یُس زَن فاینل مومٮ۪نٹم آسہِ، سُہ کیٛاہ آسہِ؟ سُہ آسہِ mv۔ تہٕ أتھۍ چھِ أسۍ وَنان، یُس زَن چینج اِن مومٮ۪نٹم چھُ، چینج اِن مومٮ۪نٹم کیٛاہ آسہِ؟ چینج اِن مومٮ۪نٹم آسہِ mv minus mu، مطلب final momentum minus initial momentum۔ گوٚو یَتھ منٛز کیٛاہ نیرِ؟ یُس زَن m ماس نیرِ کامن، v minus u۔ یُس زَن وۄنۍ یہِ چھُ لا چھُ سیکنڈ لا آف موشن، میتھمیٹِکَل فارمُلیشَن اگر أسۍ وَنو، سُہ کیٛاہ چھُ؟ سُہ چھُ rate of change of momentum، یُس زَن مومٮ۪نٹَمُک چینج چھُ، سُہ چھُ ڈایریکٹلی پرٛپورشنَل ٹُو آسان فورس۔ لایک، یُس زَن فورس چھُ، فورس چھُ ڈایریکٹلی پرٛپورشنَل ٹُو کَتھ؟ یوٗتاہ أسۍ زیادٕ فورس دِمو، تیوٗتاہ کیٛاہ گژھِ چینج؟ تیوٗتاہ گژھِ چینج مومٮ۪نٹَم، مطلب rate of change of momentum divide by time۔ مطلب یُس زَن ریٹ آسہِ، ریٹ گوٚو مطلب اَتھ چھُ ٹایم فیکٹر اَکھ اِمپاٹَنٛٹ فیکٹر۔ P2 minus P1 گوٚو یِتھَے پٲٹھۍ اگر تُہۍ یہِ سالوٗ کٔرِو، یہِ کَتھ نیرِ برابر؟ P2 چھُ برابر، یہِ اَسہِ ہیٚرِ کَنۍ کوٚر آلریڈی، مطلب وۄنۍ دوٚپ تۄہہِ یہِ mv minus mu divided by t، سُہ کَتھ نیرِ برابر؟ سُہ گوٚو ڈایریکٹلی پرٛپورشنَل ٹُو m، نیرِ common, v minus u upon t۔ یُس زَن یہِ v minus u upon t، یہِ آسہِ، یہِ پوٚروٕ تۄہہِ آلریڈی، یہِ کَتھ چھِ برابر آسان؟ یہِ چھُ آسان برابر ایٚکسِلریشَن، یہِ زَن فورس is equal to یُس زَن m into a، یہِ چھُ وٕنکیٚن پرٛپورشنلٹی کانسٹنٹ۔ گوٚو یُس زَن یہِ ییٚتٮ۪ن یہِ v minus u upon t، اَمہِ بدلہٕ کیٛاہ لیوٚکھ مےٚ؟ اَمہِ بدلہٕ لیوٚکھ مےٚ a، اَمہِ بدلہٕ لیوٚکھ مےٚ ایٚکسِلریشنہِ ہُنٛد ویلیوٗ، یُس اَسہِ آلریڈی پوٚر۔ گوٚو یُس زَن یہِ ٹٔرمِنالجی مےٚ یوٗز کٔرِتھ، اَکھ گوٚو ایٚکسِلریشنہِ ہُنٛد چھُ تۄہہِ آلریڈی پَیی۔ گوٚو یُس زَن یہِ فورس چھُ، فورسَس یُس زَن رِلیشَن چھُ، یہِ کَتھ پٮ۪ٹھ چھُ ڈِپٮ۪نٛڈ کَران؟ یہِ چھُ کَران ماس تہٕ بیٚیہِ ایٚکسِلریشَن۔ گوٚو فورس چھُ ڈایریکٹلی پرٛپورشنَل ٹُو کَتھ کَتھ؟ اَکھ ماس، ایٚکسِلریشَن۔ تَمیُک مطلب گوٚو یَتھ چیٖزَس زیادٕ ماس آسہِ، تَمیُک کیٛاہ آسہِ؟ تَتھ آسہِ فورس، تَتھ لَگہِ اَسہِ فورس تہِ زیادٕ موٗو کَرنَس۔ یِتھَے پٲٹھۍ یَتھ چیٖزَس ایٚکسِلریشَن آسہِ زیادٕ، تَمیُک مطلب کیٛاہ گوٚو؟ گوٚو تَتھ تہِ ہسا چھُ فورس زیادٕ۔ اگر اَسہِ ڈایریکٹلی پرٛپورشنَل ٹُو یُس زَن یہِ پرٛپورشنلٹی ویلیوٗ چھُ، کَرو أسۍ اِکویلٹی منٛز کَنوٲٹ، أسۍ چھِ تَمہِ بدل اَکھ کانسٹنٹ ویلیوٗ دِوان۔ گوٚو اَسہِ ہاوُن k is equal to constant of proportionality، constant of proportionality۔ Okay. یُس زَن اگر أسۍ for example, for the definition, اگر تۄہہِ ڈیفِنِشَن دِمو، یُس زَن فورسُک یُس زَن آسان چھُ یوٗنِٹ، فورسُک یوٗنِٹ یُس زَن چھُ SI unit, تَتھ چھِ أسۍ وَنان نیوٗٹن۔ نیوٗٹن کَتھ برابر چھُ وۄنۍ؟ اگر تۄہہِ ڈیفِنِشَن آسہِ وَنٕنۍ، اگر ہسا أسۍ نِمو ماس اگر أسۍ نِمو 1 kg، بیٚیہِ کیٛاہ نِمو أسۍ؟ یُس زَن ایٚکسِلریشَن آسہِ تَمِچ، ایٚکسِلریشَن آسٮ۪س 1 میٖٹر پٔر سیکنڈ سُکیر۔ تَمیُک مطلب گوٚو، یُس زَن آسہِ تَمہِ ساتہٕ یُس زَن فورسُک ویلیوٗ آسہِ، کیٛازِ تَمہِ ساتہٕ کیٛاہ نیرِ؟ گوٚو F نیرِ تَمہِ ساتہٕ برابر k into 1، k into 1۔ Definition خٲطرٕ کیٛاہ چھِ أسۍ کَران؟ أسۍ چھِ نِوان یُس زَن k یُک ویلیوٗ چھُ اَسہِ، سُہ چھُ اَسہِ فورس تَتھ پٲٹھۍ نِوان اَمیُک یوٗنِٹ زِ یُس زَن k چھُ برابر، k تہِ چھُ برابر 1س۔ گوٚو تَمیُک مطلب گوٚو یُس زَن فورس نیرِ برابر 1 نیوٗٹن۔ یُس فورس چھُ، فورس نیرِ برابر 1 نیوٗٹن۔ تۄہہِ آسنو بیٛاکھ کینٛہہ ایٚگزامپٕل وٕچھمٕژ، day to day life examples، for example، یہِ آسہِ تۄہہِ وٕچھمُت۔ ایٚگزامپٕل کیٛاہ چھِ؟ یہِ چھُ ییٚلہِ ہسا اکھ کِرکٹر یُس زَن آسان چھُ، سُہ چھُ یُتھُے کیچ چھُ یِوان، سُہ چھُ کران کٲم، سُہ چھُ یُتھُے سُہ بال رَٹان چھُ، سُہ چھُ مطلب اَتھٕ نِوان پَتھ کُن۔ سُہ کیٛازِ چھُ نِوان یہِ اَتھٕ پَتھ کُن؟ کیٛازِکہِ اَسہِ وٕچھ یُس زَن اِمپیکٹ چھُ، یُس زَن چینج آف مومٮ۪نٹَم چھُ آسان، یُس زَن فورس، مطلب یُس زَن اِمپیکٹ چھُ فورسُک آسان، سُہ چھُ directly proportional to rate of change of momentum۔ گوٚو یوٗتاہ یُس زَن فورس چھُ، فورس کیٛاہ چھُ؟ فورس چھُ directly proportional to rate of change of momentum, dp upon dt۔ یہِ چھُ اَسہِ یہِ dp، گوٚو d چھُ آسان اَسہِ ہاوان چینج، یہِ چھُ اَسہِ ہاوان مطلب P2 minus P1، سُے گوٚو dp، dt گوٚو T2 minus T1۔ گوٚو یُس زَن یہِ کیٛاہ چھُ اَسہِ آسان، چینج اِن مومٮ۪نٹَم چھُ، یَتھ منٛز زَن گژھِ وۄنۍ کٲم، اگر اَسہِ فورس یُس زَن چھُ، اگر اَسہِ فورسُک اِمپیکٹ آسہِ کَرُن کَم، زِ اَسہِ گژھِ نہٕ لَگُن کینٛہہ، مطلب فورسُک اِمپیکٹ گژھِ اَسہِ کَم پیوٚن، أسۍ کیٛاہ کَرو کٲم، کیٛازِکہِ یہِ چھُ اِنؤرسلی پرٛپورشنَل ٹُو ٹایم، تَمیُک مطلب کیٛاہ گوٚو، اَسہِ چھُ ٹایم ہُرراوُن۔ گوٚو اَسہِ چھُ یُس زَن اورٕ اَسہِ اوٚبجَکٹ یہِ زِ أسۍ ہسا کَرو یُس زَن یہِ اِمپیکٹ آف فورس چھُ، کِتھ پٲٹھۍ کَرو أسۍ کَم، اَسہِ چھُ ٹایم ہُرراوُن۔ گوٚو تَمہِ سۭتۍ کیٛاہ گژھِ کٲم، یُتھُے یہِ أسۍ یہِ ہُرراوو، یہِ اوٚوَر آل ویلیوٗ ییٚمیُک کیٛاہ گژھِ، سُہ کیٛازِ یہِ چھُ ڈِوایڈَس منٛز، سُہ کیٛاہ گژھِ، فورسُک اِمپیکٹ گژھِ کَم۔ گوٚو تَمہِ سۭتۍ کیٛاہ چھُ گژھان، یُس زَن اَسہِ چھُ باسان اَسہِ ہسا روٚٹ آرام سان کیچ۔ نَتہٕ اگر أسۍ یہِ واریاہ کَم ٹایم دِمو، مطلب یہِ رَٹہون أسۍ بِلکُل جلدی سپیٖڈ، مطلب ٹایم آسہِ بِلکُل اِنسٹنٹَس منٛز، تَمہِ سۭتۍ کیٛاہ گژھِ، یُس زَن فورسُک اِمپیکٹ آسہِ، سُہ آسہِ ایبرپٹ، سُہ آسہِ واریاہ تیز، یُس زَن فورسُک اِمپیکٹ آسہِ واریاہ زیادٕ، گوٚو أسۍ ہٮ۪کو ہرٹ گٔژھِتھ۔ وۄنۍ کیٛاہ چھُ اَسہِ فاینٔلی کَنکلوٗجن تھاوُن یاد؟ یُس زَن سیکنڈ لا آف موشن چھُ آسان، یہِ چھُ اَسہِ ہاوان، یہِ چھُ اَسہِ دِوان رِلیشن بِٹویٖن فورس تہٕ بیٚیہِ، یہِ چھُ اَسہِ دِوان relation between force, mass and acceleration۔ گوٚو فورس چھُ آسان برابر ماس اِنٹوٗ ایٚکسیلریشن، یہِ چھُ واریاہ اکھ اِمپاٹنٹ رِلیشن۔ یِتھَے پٲٹھۍ زَن چھُ دوٚیِم چیٖز، یُس زَن rate of change of momentum چھُ آسان، یُس لایک فورس یُس ہسا چھُ آسان برابر، سُہ چھُ آسان directly proportional to rate of change of momentum per unit time۔ گوٚو یہِ چھُ دوٚیِم تۄہہِ اِمپاٹنٹ پویِنٹ اکھ تھاوُن یاد۔ ترٛیٚیِم چیٖز یُس زَن تۄہہِ بہٕ دِمہو اکھ چیٖز زِ تۄہہِ چھُو کَرٕنۍ کٲم، یہِ نیوٗمیرِکل چھِ سالو یَتھ پٮ۪ٹھ کَرٕنۍ، یَتھ منٛز چھُ زیادٕ کھۄتہٕ موسٹ اِمپاٹنٹ پویِنٹ چھُ ییٚمیُک زَن نیوٗمیرِکل آسپیکٹ چھُ، تَتھ منٛز چھِ اَسہِ واریاہ ایٚگزامپٕل کَرنہِ۔ نوٚو ویٖڈیو کَرٕ بہٕ اِنشاء اللہ کوٗشِش زِ تٔتھۍ پٮ۪ٹھ کَرو أسۍ بیٚیہِ کَنٹِنیوٗ۔ اللہ حافظ۔